فرماوان ارشاد، وما الحياة الدنيا إلا متاع الغرور۔ دنیا کا جینا تو نہیں مگر دھوکے کا محل۔ آ میانیو عزیزو، دنیا تو رہنے والا نہیں ہے، دنیا گژھِ فنا میانیو عزیزو۔ امی چھُ فرماوان امام احمد رضا فاضل بریلوی رحمہ اللہ تعالی، دپان دن لہو میخانہ تجھے، شب صبح تک خانہ تجھے، شرم نبی خوف خدا، یہ بھی نہیں، وہ بھی نہیں۔ میانیو عزیزو، میانیو جوانو، دنیا چھُ اکھ مسافر خانہ اکھ، میانیو عزیزو، دنیا چھُ فانی گرٕ اکھ۔ میانیو عزیزو، جو کچھ بھی دنیا میں ہے، یہِ کینٛژھا دنیاہس منٛز چھُ، وہ فنا ہونے والا ہے۔ فرموو حضور علیہ الصلوۃ والسلام، ییٚمہِ دنیا پسند کوٚر، جس نے محبت کی دنیا سے، ییٚمہِ دنیا پسند کوٚر، میانیو عزیزو، تٔمۍ واتنوو پننِس ٲخرتس نقصان۔ امی فرموو حضور علیہ الصلوۃ والسلام، بیٚیہِ چھِ فرمووُکھ ارشاد، دوٚپُکھ، الدنیا سجن المؤمن وجنة الکافر۔ میانیو عزیزو، دنیا چھُ أکِس مومن سٕنٛدِ خٲطرٕ قٲد خانہ اکھ اور کافر کے لیے جنت ہے۔ لیکن میانیو عزیزو، اتھ گوٚو الٹا پلٹ۔ میانیو جوانو، اسہِ کوٚر اتھ الٹا پلٹ بخدا۔ از چھُ مسلمانٕے دنیاہس زیادٕ ترجیح دِوان۔ زید بن ارقم رضی اللہ تعالیٰ عنہ کیٛاہ فرماوان؟ دپان ٲسۍ حضرت ابا بکر صدیق رضی اللہ تعالیٰ عنہ سٕنٛدِس خدمتس منٛز بِہِتھ۔ ابا بکر صدیق رضی اللہ تعالیٰ عنہ یِمو منٛز اکھ تریش گلاس اکھ، لیکن یِہنٛدِس خدمتس منٛز آو تریش تہٕ بیٚیہِ کیٛاہ ماچھ اننہٕ، لیکن پننِس دہانس کُن نِنہٕ برونٛٹھٕے ہیوٚت ودُن۔ ودان ودان ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ باقی صحابہ تہِ لٔگۍ وۄنۍ ودنہِ، میانیو عزیزو۔ باقی صحابہ تہِ لٔگۍ ودنہِ، یِمن گوٚو نہٕ برداشت کینٛہہ، یِمن گوٚو نہٕ برداشت کینٛہہ۔ ابا بکر صدیق، یِم چھِ ودان، یِمو تہِ ہیوٚت ودُن، لیکن مسلسل چھِ ودان حضرت ابا بکر صدیق۔ میانیو عزیزو، یِم باقی صحابہ، یِمو کٔر ژھۄپہٕ، لیکن ابا بکر صدیق چھِنہٕ ژھۄپہٕ کران کینٛہہ۔ میانیو عزیزو، زید بن ارقم عرض کران، دپان، اے خلیفہ رسول صلی اللہ علیہ وسلم، تُہۍ کیٛازِ چھِو ودان؟ تُہۍ واریاہ ٹائم ووتوٕ ودان، تُہۍ کیٛازِ چھِو ودان؟ اے ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ یِم کیٛاہ چھِ فرماوان؟ یورٕ بہٕ اوسُس حضور علیہ الصلوۃ والسلامن سۭتۍ ہمراہ۔ مےٚ وُچھ کہِ حضور علیہ الصلوۃ والسلام ٲسۍ أکِس چیٖزس پانس نِش دوٗر فرماوان، لیکن مےٚ وُچھ نہٕ سُہ چیٖز کُس اوس۔ مےٚ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کتھ چیٖزس چھِو دوٗر فرماوان پانس نِش؟ آقا علیہ الصلوۃ والسلامو فرموو یورٕ واپس جواب، دوٚپُس، اے ابا بکر صدیق، یہِ اوس دُنیا، یُس مےٚ نِش اوس یِوان، لیکن مےٚ ووٚن أمِس، مےٚ ووٚنمَس، مےٚ نِش روز دوٗر۔ سۄ آیہِ بیٚیہِ اور کہنے لگی، اگر آپ مجھ سے دور ہو جائیں گے، لیکن آپ کے بعد آنے والے مجھ سے دور نہیں ہو جائیں گے۔ تِم گٔے میانیو عزیزو اُمتی۔ أسۍ چھِ دُنیاہَس یورے وَنان، وَل وَل، اَسہِ نِش وَل۔ اَسہِ گوٚو دُنیاہُک زیادٕ محبت، اَسہِ دیُت دُنیاہَس زیادٕ ترجیح۔ لیکن نبی اکرم صلی اللہ تعالیٰ علیہ وسلم، أمۍ سٕنٛدِس فرمانس ناو وٲتۍ نہٕ کینٛہہ میانیو جوانو۔ امی اگر تُہۍ وٕنکٮ۪ن دورِ حاضرس منٛز نظر ترٲوِو، امی چھِ وٕنکٮ۪ن پست مسلمان، امی چھُ وٕنکٮ۪ن نیٚبرِم اکھ پتہٕ اکھ ٹویٹ آسان کران مسلمانن خلاف۔ کیٛاہ گوٚو مسلمانن، یو جوانو؟ نبی سٕنٛدٮ۪ن فرموداتن پٮ۪ٹھ عمل کٔرِو میانیو مسلمانو۔ ہا مسلمانہ گٔے پست وٕنکٮ۪ن، ہا مسلمانو گٔے کمزور وٕنکٮ۪ن۔ ایمان کا جذبہ نہیں ہے کسی مسلمان میں بھی میانیو۔